کوٗر وٲجِکھ بازر بیٚیہِ اور أمِس لایَکھ کَنہِ۔ اور اکھ کٔنۍ آیہِ یِمو منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت۔ ماہِ رمضان کِس عیٖز ہٕنٛدِس عرفس پٮ۪ٹھ دِژ نبی رحمت صلی اللہ علیہ وسلم اکھ قربٲنی اکھ، سُہ تہِ طائفس منٛز۔ اس لیے بوٗزِو یہِ ویڈیو کلپ مکمل۔ أسۍ چھِ عرفٕکۍ دۄہ انتظام کران کھٮ۪ن چٮ۪نُک، أسۍ چھِ عرفٕکۍ دۄہ انتظام کران لباسُک، نوٚو نوٚو لباس گژھِ آسُن۔ یتھ سماجس منٛز چھِ اکھ بٔڑ بے حیٲیی اکھ۔ کھیوٚن چیوٚن تہِ چھُ ٹھیٖک، لباس نوٚو لاگُن یہِ تہِ چھُ ٹھیٖک۔ مُسلمان مرد حضرات چھِ پننٮ۪ن گرٕ واجنٮ۪ن یا بیٚنہِ آسہِ یا موج آسہِ، تٔمِس اجازت دِوان، "نیر گژھ ژٕ بازر، تتہِ اَن ژٕ پلو یا ماز اَن یا کینٛہہ تہِ اَن ژٕ"، مگر اجازت چھُس دِوان مرد۔ زٔنۍ چھِ بازر شاپنگ کرنہِ گژھان، مگر مرد چھِ آسان گرِ بِہِتھ۔ یہِ طریٖقہٕ اوس یہوٗدٮ۪ن منٛز۔ ییٚلہِ یہوٗدۍ اسلامس پٮ۪ٹھ اٹیک ٲسۍ کران، امہِ پتن اوس یہوٗدٮ۪ن پَے أسۍ پوشو نہٕ کینٛہہ۔ تمہِ پتہٕ ٲسۍ تِم پننٮ۪ن گرٕ واجنٮ۪ن یا بیٚنہِ یا ماجہِ یا خاندارنہِ اجازت دِوان، "نیٖرِو گٔژھِو سا بازر۔" یہوٗدٮ۪ن اوس یہِ پَے، مُسلمان ییٚمہِ ساتہٕ وٕچھن سانٮ۪ن خواتیٖنن، أہنٛدۍ دِل تملن اور یِم گژھن ایمان روٚستُے۔ عرفٕکۍ دۄہ درٛاو جناب محمد رسول اللہ صلی اللہ علیہ وسلم طائفس کُن روان۔ ہر کانٛہہ مُسلمان اوس کران کھٮ۪ن چٮ۪نُک انتظام، مگر نبی رحمت صلی اللہ علیہ وسلم گوٚو طائفہٕ کِس بازرس منٛز۔ تمامن یہوٗدٮ۪ن آو اعلان کرنہٕ، تمام یِیِو سا طائفہٕ کِس بازرس منٛز۔ اور تمام یہوٗدۍ آے۔ یِمو یہوٗدیو سوٗنٛچ، نبی رحمت صلی اللہ علیہ وسلم کیٛاہ فرمایہِ آز؟ ییٚلہِ یہوٗدۍ سٲلِم جمع گٔے، نبی رحمت صلی اللہ علیہ وسلمو کوٚڑ گۄڈنیُک کلام، پٔرِو سا لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہوٗدٮ۪ن کھٔژ اتھ پٮ۪ٹھ کٲفی شرارت۔ یہوٗدۍ درٛاے اور یِمو نیوٗ اکھ مشورٕ اکھ، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم پٮ۪ٹھ کرو اکھ اٹیک اکھ۔ أسۍ پوشو نہٕ نبی رحمت صلی اللہ علیہ وسلمس کینٛہہ، بلکہِ أسۍ سوزون اکھ کوٗر اکھ، یُس أمِس پٮ۪ٹھ اٹیک کرِ۔ أمِس کورِ ووٚنُکھ، "ژٕ کر سا میک اپ، ژٕ لاگ سا نٔے پلو اور ژٕ گژھ سا أمِس محمد مصطفیٰ صلی اللہ علیہ وسلمس نِش۔" اور یہِ لڑکی گٔے تیار اور یہِ لڑکی وٲژ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس نِش۔ اور نبی رحمت صلی اللہ علیہ وسلم چھنہٕ صبح پٮ۪ٹھ شام تامَتھ سرِ مبارک تھوٚد تُلان کینٛہہ۔ اور لڑکی کوٚر عرض، "ژےٚ چھی خداے سُنٛد قسم، ییٚمۍ ژٕ پٲدٕ کوٚرنکھ، اکھ نظر ترٛاو سا مےٚ کُن۔" فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم ترٛٲو نظر أمِس لڑکی کُن۔ لڑکی ہُنٛد تقدیٖر بدلاو۔ ووٚنُس، "اے شخص، ژےٚ چھی خداے سُنٛد قسم، ییٚمۍ ژٕ پٲدٕ کوٚرنکھ، ییٚمہِ موٗجوٗب تُہۍ یور آوٕ، بہٕ مانہٕ سۄ کٲم، مگر تۄہہِ تہِ چھو میٲنۍ کٲم مانٕنۍ۔ گۄڈٕ کٔرِو تُہۍ وعدٕ۔" نبی رحمت صلی اللہ علیہ وسلم کوٚر وعدٕ، "ہا، بہٕ مانہٕ یہِ، مگر تۄہہِ تہِ چھو میٲنۍ کٲم ضروٗری مانٕنۍ۔" لڑکی کوٚر عرض، "اے شخص، شانو مبارکو پٮ۪ٹھ تُل پنٕنۍ قمیٖض مبارک تھوٚد۔" فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم تُج قمیٖض مبارک تھوٚد اور یہِ لڑکی آیہِ پٔتۍ کِنۍ، أمِس پیٚیہِ نظر مۄہرِ نبوتس پٮ۪ٹھ اور أمۍ نیوٗ مۄہرِ نبوتس بوسہٕ کٔرِتھ۔ أمۍ لڑکی کوٚر عرض، "تُہُنٛد فرمان کیٛاہ چھُ اور بہٕ مانہٕ سُہ، بہٕ کرٕ سُہ قبوٗل۔" بس نبی رحمت صلی اللہ علیہ وسلمو فرمووس، "ژٕ پر کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔" اور أمۍ لڑکی پوٚر کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ کورٮ۪ن گرِکٮ۪ن پَے لٔج، ییٚمہِ موٗجوٗب سٲنۍ کوٗر بازر گٔمٕژ ٲس اور سۄ کٲم گٔے نہٕ مُکمل کینٛہہ، بلکہِ سانہِ کورِ چھُ پوٚرمُت کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗر آیہِ بُلاونہٕ واپس پنُن گرٕ۔ أمِس آو گۄڈنیُکُے سزا دِنہٕ، أمِس آیہِ تٔتۍ سیٖکھ زیٚیہِ لاگنہٕ۔ اَمہِ پتن آیہِ أمِس تٔتۍ سیٖکھ جسمس لاگنہٕ۔ کوٗر وٲجِکھ بازر بیٚیہِ اور أمِس لایَکھ کنہِ۔ اور اکھ کٔنۍ آیہِ یِمو منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اتھٕے دورانس منٛز کوٚر أمۍ کورِ انتقال ییٚمہِ دُنیا نِش۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو صحابہن، اور یہِ کوٗر گٔے شہیٖد، اور مرنہٕ برونٛہہ وُنہِ اوس أمِس روح نیران، أمۍ کوٚر جنتُک دیٖدار۔ اَمہِ پتن یِمو طائفہٕ کیو ظٲلمو، یِمو دیُت ہوٗنٮ۪ن حُکُم، تُہۍ گٔژھِو سا نبی رحمت صلی اللہ علیہ وسلمس کٔرِو اٹیک۔ اور یِم ہوٗنۍ آیہِ سٲلِم نبی رحمت صلی اللہ علیہ وسلمس نِش اور پنٕنۍ کلہٕ ترٲیِکھ سجدٕ کِس صوٗرتس منٛز۔ امہِ پتن آے یِمن ہوٗنٮ۪ن زبان، أسۍ چھِ گواہ، تُہۍ چھِو خۄداے سٕنٛدۍ ٹٲٹھۍ رسوٗل، تُہۍ چھِو خۄداے سٕنٛدۍ پٔزۍ یٲرۍ رسوٗل۔ امہِ پتہٕ کیٛاہ گوٚو نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ؟ آلریڈی چھِ اَسہِ ویڈیو کلپ بنٲومٕژ، ڈسکرپشنس منٛز چھُ لنک اور اینڈ سکرینس پٮ۪ٹھ تہِ آسیو فوٹو اور یہِ ویڈیو کلپ تہِ وٕچھزیو ضروٗری۔ أزیُک مُسلمان چھُ سونٛچان دیٖن چھُ سہل تہٕ آسان۔ یوٗتاہ تُہۍ آسان سمجھان چھِو، تیوٗتاہ چھُنہٕ آسان کینٛہہ۔ یوٗتاہ تُہۍ مُشکِل سمجھان چھِو، تیوٗتاہ چھُنہٕ مُشکِل کینٛہہ۔ یِم أزچہِ خواتیٖن دیٖنس مذاق بناوان چھِ، یہِ دیٖن ووت نہٕ تۄہہِ نِش یِتھے پٲٹھۍ کینٛہہ، بلکہِ اتھ دیٖنس پٮ۪ٹھ چھِ واریاہ خاتوٗنو قۄربٲنی دِژمٕژ۔ تُہۍ وٕچھِو، یُس طائفس منٛز أمۍ لڑکی قۄربٲنی دِژ اسلام باپتھ، کیٛاہ تُہۍ کٔرتو خۄدا را یہِ یاد، کیٛاہ أمِس لڑکی پٮ۪ٹھ کیٛاہ گُزریومُت آسہِ تَمہِ ساتہٕ؟ کیٛاہ تُہۍ چھِوا یَتھ دیٖنس مذاق سمجھان؟ تُہۍ وٕچھِو، بٔڑ بار قۄربٲنی دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلمو۔ کیٛاہ أزیُک مُسلمان تھاوِ نا یہِ قۄربٲنی یاد کینٛہہ؟ اَسہِ مُسلمانن چھِ ییٚڈِ ہٕنٛز تہِ فِکر، کیونکہ أسۍ چھِ عرفٕکۍ دۄہ کھٮ۪ن چٮ۪نُک انتظام کران، لباسُک انتظام کران۔ نبی رحمت صلی اللہ علیہ وسلمس ٲس یِہوٚے فِکر، اسلامس گژھِ، دیٖنس گژھِ کُنہِ تہِ ذٔریعہٕ آبیٲری گژھٕنۍ۔ اس لیے تھٲیِو یہِ قۄربٲنی یاد۔ خۄدا را، اسلامس مت کٔرتو بے عزتی۔ یِم بٲے، یِم مٲلۍ پننہِ کورِ اجازت دِوان چھِ، نیر گژھ سا بازر، ژٕ کر سا تتہِ شاپنگ۔ اور پانہٕ چھِ مول بوے گرِ بِہِتھ اور بیٚنہِ، خاندارِنۍ، موج، یہِ چھِ بازرٕچ زیٖنت بنیمٕژ۔ یُس لڑکی بازر ؤژھ، بیٚیہِ تتھ صوٗرتس منٛز، پلو چھِ تتھ صوٗرتس منٛز لٲگِتھ آسان، میک اپ چھِ تتھ صوٗرتس منٛز کٔرِتھ آسان، أکِس مُسلمان سُنٛد دِل چھُ رٲغب ضروٗری تس کُن گژھان۔ اس لیے چھُ بوٚڑ بار دُشمن اسلامُک سُے یُس پننہِ کورِ اجازت دی، نیر گژھ سا بازر۔ بیٚیہِ تتھ صوٗرتس منٛز، ییٚمہِ صوٗرتہٕ سۭتۍ أکِس ایٖماندار سُنٛد ایٖمان ضایع ہیٚکہِ گٔژھِتھ، أکِس مُسلمان سُنٛد کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم ضایع ہیٚکہِ گٔژھِتھ۔ بٔڑ بار شیطان رول چھِ تِمے کران، سُہ اکھ مول، سُہ اکھ بوے، سُہ اکھ موج، یُس پننہِ کورِ یہِ چھِ دِوان اجازت، نیر گژھ سا بازرٕچ زیٖنت بٔنِتھ۔ رۄبِ کائنات کٔرِن تمامن مُسلمانن اصلُک ہدایت۔ اور یُس تُہۍ سکرینس پٮ۪ٹھ فوٹو وٕچھان چھِو، یہِ چھِ طائفس متعلق۔ امہِ پتہٕ کیٛاہ گوٚو نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ، یہِ ویڈیو کلپ تہِ وٕچھِو۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔